روٗد آب سۭتۍ نا؟ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو، أزیُک یُس وائرل ویڈیو کلپ دوستو، یہِ چھِ صحیح دردناک دوستو، یہِ چھِ صحیح دردناک وائرل ویڈیو کلپ دوستو۔ کیازِ دوستو، اَتھ منٛز چھُ سُہ درد دوستو، ییٚلہِ تُہۍ یہِ ویڈیو کلپ وٕچھِو دوستو، تۄہہِ یِیو پانے اوٚش کِنہٕ اوٚش دوستو۔ تۄہہِ کٔرِو کنٹرول یہِ پننٮ۪ن اوٚشن پٮ۪ٹھ دوستو۔ کیازِ دوستو، یُس أزیُک وائرل ویڈیو کلپ دوستو، یہِ چھُ اکھ بُزرگ شخص، کیٛاہ سپدِ دوستو۔ تۄہہِ تہِ کرو أسۍ ویڈیو کلپ پلے دوستو، تُہۍ وٕچھِو اکھ بُزرگ شخص کِتھ پٲٹھۍ چھُ یہِ نالہٕ کِس کِنارَس پٮ۪ٹھ یِوان لَبنہٕ دوستو۔ یہِ ویڈیو کلپ کرو أسۍ تیٚلہِ پلے تۄہہِ تہِ دوستو، یہِ وٕچھِو تُہۍ ویڈیو کلپ۔ دوستو، ویڈیو کلپ پلے کرنہٕ برونٛہہ چھُ تۄہہِ اکھ لۄکٕٹ گُزٲرِش کران دوستو۔ تُہۍ چھِو وٕچھان سٲنۍ ویڈیو لگاتار کنٹِنیو، بیٚیہِ فُل ویڈیو چھِو وٕچھان دوستو۔ مگر دوستو، ویڈیو کلپ ییٚلہِ ختم گژھان، تۄہہِ چھُ گژھان پتہٕ لاسٹ سبسکرایب کرُن مٔشِتھ دوستو۔ اس لیے دبٲیِو سبسکرایب بٹن، بیٚیہِ دبٲیِو بیل آیکن دوستو۔ چلو، أسۍ کرو گۄڈٕ ویڈیو کلپ پلے تۄہہِ تہِ، تَمہِ پتہٕ کرو مزٕ اَتھ بارَس منٛز کَتھ أسۍ۔ روٗد آب سۭتۍ نا؟ چلو دوستو، تۄہہِ وٕچھِو وۄنۍ ویڈیو کلپس منٛز سورُے کینٛہہ سمجھ دوستو، اَتھ ویڈیو کلپ منٛز کیٛاہ واقعہ چھُ دوستو گوٚمُت، کیٛاہ چھُ سپدیومُت دوستو۔ دوستو، خۄدایَس کرو دُعا کہِ أمِس کٔرِنۍ خۄدا مغفرت عطا دوستو۔ مگر دوستو، وٕنہِ تہِ چھِنہٕ کنفرم دوستو گوٚمُت کِہیٖنۍ یہِ ویڈیو کلپ کَتہِ جایہِ دوستو۔ دوستو، اگر تۄہہِ چھو پتہ یہِ ویڈیو کَتہِ جایہِ دوستو، کمنٹ سیکشن منٛز لیکھِو تَتھ جایہِ ناو دوستو، بیٚیہِ لیکھِو أمِس کمنٹ سیکشن منٛز دُعاے مغفرت دوستو۔ چلو، أسۍ مِلو بدل کُنہِ ویڈیوس منٛز دوستو، تیٖتِس کالس اجازت، السلام علیکم۔